دوٚپُن رِکاڈ بوزان نِندٕر پیٚوان چھے، رِکاڈ بوزان بیدار سپدان، یہِ کٔمۍ سے ترٛووُے محبت ژھٮ۪ن، یہِ کٔمۍ سُہ چووُن زہر جوانو. مگر بیٚیہِ ماجن متعلق، جوانن متعلق تعلیم، شیطان رختس نظر پیٚوان چھے، دِلس یا وۄتھلان راے بدلے، رحیٖم کٔرِ نے جاے دِلس منٛز، رحم چہِ کٔرِ نے نظر جوانو. مگر سیرتس پٮ۪ٹھ کٔرزیو عمل. بیٚیہِ تہِ ونن ونن وول کینٛہہ تامتھ، دوٚپُن زٲرۍ پینجن پٮ۪ٹھ دِگر چلو سُے، تاسہٕ پتن ہُنٛد حساب کٔرِ کٔرِ، یہِ کربلا ہیوٗ ژےٚ ژس پیٚیی کر، حُسین ناو تھزر جوانو. مگر بیٚیہِ تہِ سہر نِکابُک نِثار اوسُکھ، شِکار سپدُک شراب وانو، خۄدایہِ کٔرِ نے نصیٖب جذبس، صحاب سُنٛد ہیوٗ جِگر جوانو. مٲلِس ماجہِ ہُنٛد اَدب، مٲلِس ماجہِ ہُنٛد آدر، مٲلِس ماجہِ ہُنٛد ریسپیکٹ، مٲلِس ماجہِ ہُنٛد ڈِگنِٹی، قابلِ احترام تہٕ قابلِ دیٖن، سُہ اولاد روزِ نہٕ کامیاب، سُہ اولاد نہ گژھِ کامیاب ییٚلہِ مٲلِس ماجہِ ہُنٛد بد دُعا رۄپیہِ بُنہِ آسان. وہ اولاد رو رہے ہے، پِٹ رہے ہے، تِم اولاد زایہِ تہٕ ہایہِ یِمن ماجہِ دِژمٕژ ودن کرٛیکھ نیٖرِتھ گس گوٚبرٕ. یِتھ کٲٹھۍ ماجہِ ہُنٛد دِل دُکھووُت، یِتھ کٲٹھۍ مٲلۍ سُنٛد دِل دُکھووُت، نہ لٔگۍ نے آسمانس زنٛگہٕ، نہ لٔگۍ نے آسمانس نرِ، نہ دیٖنے زٔمیٖنس زنٛگہٕ لاگنُک توفیٖق پروردِگار. بوٗزمُت چھُو نہ تٔمۍ سُنٛد واقعہ، مکہ المکرمس انٛدر اوس طواف کعبہ کران، امہِ پتہٕ پرٛژھن والیو پرٛژھُس وَن ژٕ کیازِ اکہِ زنٛگہِ نِش محروٗم تھوٚومُت پروردِگارن، أمِس کیٛاہ پیٖچھے چھِ بہت بڑا راز ہے. دوٚپنس وَن کیٛاہ راز. دوٚپنس بہٕ اوسُس پنٕنِس کمرس انٛدر، امہِ پتہٕ ٲس مےٚ ژرِ رز کٔرمٕژ، أمۍ سٕنٛدۍ ژرِ اوسُس بہٕ بار بار زنٛگہِ لمن درٛسہاوان، مگر موج آیہِ گوٚبرا چھُتھ نہ کوٚڑمُت حدیٖثِ مُبارک، جانورن ہا ستاوُن کوٚرمُت منا، محمد رسول صلی اللہ علیہ وسلم. مگر مےٚ مون نہٕ ماجہِ ہُنٛد، مےٚ مون بیٚیہِ أمِس دوٚیمہِ لَٹہِ تہِ درٛسس، مےٚ ووٚن بیٚیہِ ماجہِ گوٚبرا ما ستایہِ أمِس، رسول اکرمن ہا کوٚر منع ژرِ ستاوُن، دَپان یُتھُے مےٚ ترٛیمہِ لَٹہِ لوٚم أمِس ژرِ، أمِس درٛایہِ زنٛگٕے پنٕنہِ جِسمہٕ اَندر نٮ۪بر. مگر ماجہِ ژوٚل پتہٕ گوٚبرٕ گژھِ أمِس ژرِ کوٚرُتھ، تی کٔرۍ مےٚ پروردِگار، سُہ چھُ دُعا، سُہ چھُ طریٖقہٕ، سُہ چھُ لمحات، اکہِ زنٛگہِ نِش کوٚرُس محروٗمٕے پروردِگار. أمِس مول موج رٲز، تٔمِس رۄب رٲز، أمِس مول موج بیزار، تٔمِس رۄب بیزار. علمائی کرامو ییٚلہِ پوٚر فلا تہٕ کُلہما اُٹھو ولا تنہر ہما و کُلہما کولن کری ایما، واز خان بہٕ گۄڈنٮ۪تھ ییٚلہِ بہٕ یِم آیت چھُس پران، پتہٕ چھُس پننہِ جایہِ سونٛچان، ہتا واز خان ژےٚ نے گۄڈنٮ۪تھ پنٕنِس مٲلِس ماجہِ ہُنٛد اَدب تگان وجہ وَنُن، ژٕ کیاہ پَرکھ لُکن واز. علمائی کرام چھِ دَپان اَسہِ ہسا کوٚر کیٖلی اوٚبزور، یِمن آیہِ مُبارکن مٲلِس ماجہِ ہِنٛدِس تذکِرے خیرس مُتعلِق أسۍ وٲتۍ یتھ نٔتیٖجس پٮ۪ٹھ، یتھ مول موج لبہِ آسہِ بِہِتھ، تٔکِس سۭتۍ آسہِ بِہِتھ، مٲلِس ماجہِ ٲسۍ بیٚہوان برونٛٹھ کَنہِ. علمائی کرامن پرٛژھُکھ أسۍ کیازِ بیٚہمو نہٕ پنٕنِس مٲلِس یا ماجہِ دوٚشہِ طرفہٕ یا کھوڑِ طرفہٕ. علمائی کرامن دوٚپُکھ ہتا پنٕنۍ تگن گری ہاون والیا مٲلِس ماجہِ ٲسۍ بیٚہوان برونٛٹھ کَنہِ،
وناو کیج کیا مو مجھو شو طرف کھوڑ طرف یوں اشوی خو اگر چالو کرنا سندر مولیس پی دو چھوٹ من گردن نزناو جگو سین لا پھروار لیخن پرور دیگا جگو سین برخگار لیخن ذات زل جلائی مگر ربا جمہوک شموک استجابت گریش منگن شچانی دربار دعا اشین تگن مولیس ماجی ہنس دس خدمت کرنی بیان کر پرانی مجیدن تو رسول اللہ We all are humans. اچھ چومنی منی جانتا اچھ ایک گلتی گیسے اچھ اشرف المخلوقات مگر عرش والی تمن لکتن لکتن کوہتائیم کرزی مغفر سن اسمال اسماج گنزی عزت درستا مول موش بطرون بزر یہ ہنس ایامس منس قدم تراؤ من چھنا ایک تھلی ضرور انچ پانس تھل کون ماجی چھن ایک ٹائم شامنس عرش والی یہن موی بطن سکیت ون گسن پردگارا یمن ہتن کمرس کو بگسن عمر دراز کر خاطا صحت بدن کر خاطا من حاضرین مول مول گزرو تمن کر مغفرت سندر جائے وآخر دعوانا ان الحمد للہ رب العالمین.